الله إلا الله الله أكبر ولا حول ولا قوة إلا بالله العلي العظيم الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وحبيبنا وطبيبنا ومولانا محمد عبده ورسوله صلى الله وسلم عليه وعلى آله وأصحابه أجمعين أما بعد معزز حاضرين الكرام میں ٹاٹھے عزیز بچو یار بھائی تو دوستو السلام علیکم ورحمۃ اللہ وبرکاتہ خدا لا شریف سن بے شمار قیاس شکر ثنا ساری تحمید تاری ساری سپاس تو تمام عبادتن تو حمدن ہند سزاوار چھ تمس بے نیاز ربس بغیر کھان تم سند توشید و تحمید پتہ ثن گرنز روس تو شمار روس درود و سلام برذات اقدس حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم بیٚیہِ تہنٛدٮ۪ن اہل بیتن پٮ۪ٹھ اہل اطہارن پٮ۪ٹھ صحابہ کبارن پٮ۪ٹھ حضرات تابعینن تہٕ حضرات تابع تابعینن پٮ۪ٹھ بیٚیہِ تمام تِمن یِم اللہ تعالیٰ ہن پنٛنٮ۪ن دوستن ہٕنٛدِس زُمرس منٛز شٲمِل کٔرۍ تہٕ نوٲزِن تمہِ خلت سۭتۍ زِ تِم چھِ اُمتس منٛز اولیاء اللہ تہٕ اولیاء سید المرسلین صلی اللہ علیہ وآلہ وسلم ماننہٕ تہٕ زاننہٕ یِوان تمہِ پتہٕ کرٕ بہٕ یہِ کینٛژن لفظن منٛز تہِ گُزٲرِش زِ تُہۍ سٲری صاحب چھِو میانہِ کھۄتہٕ خوٗب زانان مےٚ چھُ واریاہ نظرن منٛز زِ مےٚ یِم برونٛٹھٕ کَنۍ چھِ یِم چھِ سٲری میانہِ کھۄتہٕ خۄدایَن بُزرگ تہِ کٔرمٕتۍ نیک تہِ کٔرمٕتۍ دیٖن زانن وٲلۍ تہِ کٔرمٕتۍ قۄران زانن وٲلۍ تہِ کٔرمٕتۍ تتھ سۭتۍ چھُ اللہ تعالیٰ ہن یِمن سۭتۍ سُہ فہمہٕ فراست تہِ عطا کوٚرمُت ییٚمہِ فہمہٕ فراست سۭتۍ اکھ ناچیٖز بندٕ خۄداے سٕنٛدِس دربارس قٲبِل گژھان چھُ تہٕ تسٕنٛدِس جلبہٕ وٕچھنس لایق یا رضایہِ رسوٗلس لایق گژھان چھُ تہٕ اللہ تعالیٰ نوٲزنیو بیٚہن کٔرنیو برکت تتھ اگر اسہِ کٔمی چھِ کینٛہہ تہٕ تتھ نوٲزِن حیاتن نبی پننہِ ییٚمہِ شبکہِ پاس اسہِ سارنٕے یِم چھِ أسۍ چھِ تِم چاہے کینٛہہ دوس چھِ تِم یِمن سانہِ محفِل منٛز حٲضِر چھِ تِمن تہِ نوٲزِن اللہ تعالیٰ تِمو رحمتو سۭتۍ تِم تہِ بٔنِن یِمن نعمتن منٛز شریٖک یِمن نعمتن ہٕنٛدۍ أسۍ خاص گار تہٕ کھاہان چھِ تۄہہِ چھِ سارنٕے پتہ زِ اللہ تعالیٰ ہن چھُ یہِ بارہا بار قرآنہِ مُقدسس منٛز ووٚنمُت یُس زن علمایہِ دیٖنو یا انبیاءُ مُرسلیٖنو یہِ پیغام اسہِ تام واتنومُت چھُ سُہ چھُ یہِ زِ اللہ تعالیٰ فرماوُن چھُ ییٚلہِ سٔمۍ یہِ کایِنات پٲدٕ کٔر پتہٕ بٔرٕم پننیو یِمو بندو سۭتۍ تہٕ سجووُم یہِ کایِنات انسانو سۭتۍ تِم انسان سِکھ ٲسۍتن ہیٚنٛدۍ ٲسۍتن عیسٲے ٲسۍتن مُسلمان ٲسۍتن عربی ٲسۍتن اجمی ٲسۍتن شرقٕکۍ ٲسۍتن غربٕکۍ ٲسۍتن جنوٗبٕکۍ ٲسۍتن یا شُمالٕکۍ ٲسۍتن یِم تہِ اِنسان وٕچھِتھ چھِ دَپان اللہ تعالیٰ مےٚ ہسا نبوز تہٕ مےٚ ہسا شُبرو یہِ پَنُن بنومُت کارخانے کایِنات یِمن اِنسانن ہٕنٛدی سۭتۍ یوٚتام زَن اللہ تعالیٰ سٕنٛدۍ مخلوقات بے شُمار قیاس چھِ مگر چوٗنٛکہِ عنایت چھِ اللہ تعالیٰ سٕنٛز تہٕ تٔمۍ چھِ سند اکھ أمِس اِنسانَس عطا کٔرمٕژ زِ لقد خلقنل اِنسان فی احسنِ تقویٖم نَتہٕ اگر تُہۍ نظر دِیِو ہوٚس چھُ تُہنٛدِ کھۄتہٕ وَزنہٕ زیادٕ قُوَت کِنۍ چھُ سانہِ کھۄتہٕ زیادٕ اگر سٕہس نظر دِیِو اگر باقٕے جانورَن یِم زَن تُہۍ میانہِ کھۄتہٕ زانان چھُوکھ تِمن نِش چھُنہٕ اِنسان ہٕنٛز حیثیت کِہیٖنۍ مگر چوٗنٛکہِ اِنسانَس گژھان چھُ احسنِ تقویٖم تیٚلہِ ناو احسنِ تقویٖم چھُ اللہ تعالیٰ ہن أمِس دیُتمُت زٕے چیٖز چھِ تِم یُس زَن حضرات انبیاءو تہِ ووٚن حضرات مُرسلیٖنو تہِ اَسہِ پَتہ دِژ تہٕ اولیاء اُمتو تہِ دِژ اَمِچ اَسہِ پَتہ اَمِچ تھٲے نہٕ تِمو بے خبر أسۍ کینٛہہ تہٕ فرمووُکھ اللہ تعالیٰ ہن چھِ کٔرمٕتۍ حیوانات کایناتَس منٛز پٲدٕ دٔرِنٛدٕ تہِ چھِ چَرَندٕ چھِ پَرَندٕ چھِ بے شُمار خِلقت چھِ تِمو منٛز چھِ کینٛہہ جانور سانہِ کھۄتہٕ واریاہ خوٗبصوٗرت مگر اِنسانَس کَمہِ سۭتۍ چھُ احسنِ تقویٖم دیُتمُت اللہ تعالیٰ فرماوُن یِم مےٚ جاندار پٲدٕ کٔر تِمن نہ سا دِژ مےٚ نہ عقل تہٕ نہ دیُت مےٚ نَتہٕ
نتک کت کر قوت ہس سٹھا بوڑ عقل چھس ہاپت درند صفت طاقت تاون وول جسامت کن تاریہ بوڑ مگر اگر انسان سن بچہ کان دہ وہر بہہ وہر آ سہ ہوں عقل سی تمس مقابلہ کرت کی دیکھو زیز نتک یعنی گویا کت کر طاقت یس انسانس ممتاز کر چارپاہ کھت دویم کت یت عقل سلیم اللہ تعالیٰ ووت عقل اکے کی عقل سہ ونکن موضوع بحث اس کی عقل سلیم یت اللہ تعالیٰ ون من ات اللہ بقلب سلیم دپان اللہ تعالیٰ تم برگزید بند حساس آسان تم اللہ تعالیٰ سند جلو متلاشی آسان تم محمد رسول اللہ صلی اللہ علیہ وسلم سند تم سارے ارشادات ہند اصلی حقیقت سمجھن تو زانن پتہ تمیک متلاشی بنان تاز تم اللہ تعالیٰ آسان حساس ذہن تو عقل سلیم تو دل رقیق دل عطا کورمت دپو اس تمہن حیوانن یا زیوی ہن تو نت عقل ہن تفاوت تو بہت عرض کران اللہ تعالیٰ ہن میں انسان ہند کائنات بنو بر تھو تو اللہ تعالیٰ فرمو نسر ترو نم بے سر مشر بنوت پہ ترتی مشن پتہ یم کیا کران یا یہند منزل کیا مقام کیا سوچان بہت تمہیں بے خبر اللہ تعالیٰ دن ان اللہ علیم بزاط صدور بس تہند دل چن سسرائن یمن کتن ہند تہذی زیوی پتہ تہد دل کیا سوچان بس تہذی تم کت تو تم دل سسرائے سمجھ اللہ تعالیٰ سن قانون صبن مے ہسا سوز انسان بنوت یمن سمجھا تو وت ہاؤن خاطر حضرات انبیاء مرسلین تو اللہ تعالیٰ فرمان قرآنس مجھے تمام کائنات خلق یم آئے تو گئی یم آمت چھ تو وچ دنیا مز یم اسہ پتہ یم تو گژھن دپان یم ساری خلق ہسا چھ مے ولمہ قدرت پانس برونٹ کنہ پتہ سار مے یمو تمام خلق مز حضرات انبیاء مرسلین انبیاء مرسلین چھن سانی ہس تم شکل سانی پہ کھان سانی پہ چون سانی پہ مگر اللہ تعالیٰ ہن ثرمت انتخاب کر آمت تمام کائنات کے لوکوں مز کائنات من انسان یون تم سارے ثر اللہ تعالیٰ ہن کرم حضرات نبیین تو حضرات مرسلین یہند گروہ علاحد ثرن کیا ثرم امہ خاطر تہندی ذریعہ دیت ام ہدایت کمیک ہدایت یس زن یہ بشیومت بند اس خدائس نش چھن گومت امس خدائس رلان خاطر سوز اللہ تعالیٰ یا حضرات مرسلین تو نت حضرات انبیاء علیہم الصلاۃ والسلام کت پہ تمام انسانن مز اللہ تعالیٰ انبیاء مرسلین سر تو جناب سید الاولین والآخرین فرماون سون آگ حضرت محمد مصطفیٰ تم فرماون اس پہ کائنات کے لوکو مز انبیاء تو مرسلین ثارن آئے تتھے پاس ثورس بہ اللہ تعالیٰ ہن یمو تمام انبیاء تو مرسلینو مز انبیاء تو مرسلین آئے تمام کائنات کے لوکو من ثارن یعنی اللہ تعالیٰ سے قیمتی کاسٹڈ عزت وال صاحب سمجھ صاحب دل صاحب قلوب تم ثر اللہ تعالیٰ ہن تمام لوکو مز تم حضرات نبیین تو بیس حضرات مرسلین پتہ دس اللہ تعالیٰ ہن ات نام یت ونان چھو تہ نام دن انبیاء تو مرسلین ات وچھن یمن تمام مرسلین تو انبیاء مز کس صاحب کھت سرس تھود آقا نام دار صلی اللہ علیہ وسلم فرماون یم سن ازک لیلۃ المعراج شاب چھو تم چھ فرماون وستفانی مم بنی آدم وستفانی من الانبیاء والمرسلین دپن بہ آس تمام لوکو مزہ یوت نا بلکہ نبیو تو مرسلینو مزہ آس بہ ثرت کر اللہ تعالیٰ ہن میان ذات میون دل تیت وچ تو تیت تھرمت اس تو تمی دس مے یہ فوقیت تمام کائنات کن لوکن پہ یم تو تم یم یم تو تم سارن پہ اولین آخرین پہ توے امس ون لکن یوت پہ اللہ تعالیٰ پان ون سید نبیین ثن حال لکن ہند یوت سردار یا رسول سن ثال نبین ہند تید سردار تیت یوت تو ساری واقع ون سید المرسلین
رسول نبین ہند کھوت تھوت تو مگر سون آگ رسولن ہند تہ سردار سید المرسلین تو امس لقب سید الاولین والآخرین تو آئی کیاز دن سوزن اکس وشین تس بندس خدائے سید رلاون خاطر حضور اقدس علیہ السلام السلام کے فرماون یل سہ حضرت آدم علیہ السلام ابو البشر اس خلیفہ بنائیت اللہ تعالیٰ کائنات کن گڑت سوز لکن ہدایت خاطر تمس پہ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام السلام یہ پیغمبر آئے تو تمن پتہ آو حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کم اس اس پہ سانن بچن سکولس مز آسان ٹینتھ کلاس یا بہمی ہند کلاس یا ثدہم ہند کلاس پاس کرن ات مجھے بچہ ہاتھ سون ہم استاد تہ اکے آسان تعلیم تہ اکے آسان کلاس تہ اکے آسان مگر یہ رزلٹ نیران سن ہم ہو آسان تھے پاٹھ انبیاء مرسلین ہند کلاس ہو سکے تعلیم ہو سکے مگر چونکہ کم کوتا ہٹ ام مز کم انجام دت تم سات تو درد دن توے ہن اللہ تعالیٰ تلک رسول فضلنا بعدہم علا بعد ہمن حضرات مرسلین تہ نسا ساری ہوی بلکہ کھا مرسل کس رسول سند کھوت تھود تو کھا رسول کس سند کھوت کم پائی زد چھ عداوت چھ یہ کم مطابق یم مطابق ہمو عمل کرمت اس ہم لائے عمل بروٹ کن تھونا آو تک گئی ہم پکان ہچھن سمجھن تو سبق سرن سہ سفر کرن کس کت مقام سو تم سات تھی خطابہ تو تھی درجہ دن یوت کال دنیا مز یہ کم مکمل کر درو سید الاولین والآخرین سون آگ حضرت رسول انور صلی اللہ علیہ وآلہ وسلم تو اللہ تعالیٰ ونس اللہ تعالیٰ دس سرٹیفکیٹ الیوم اکملت لکم دینکم واتممت علیکم نعمتی یا رسول اللہ صلی اللہ علیہ وسلم ابو البشر پہ تہ تام حض اکوئی مضمون سارے نبین مگر تھی تہذی مقدس ذات سہ یم زن یہ دین تکمیلس واتن ات نا کمی کھانا بہ ہسو تہ سند دون یم خطر میں تھی سوچمت اسو سہ کار دتو تہ مکمل کرت تو تہد دین حس گو وی مکمل ات نس کھا کمی بیشی وردی تو لکم الاسلام دینا بیس بہ روزی اللہ تعالیٰ دن یارسل بھس روزی ات طریقہ کار اس طریقہ کار سے پن امتی سمجھت تو تھی تہ گھو اس نش روزی یا رسول اللہ صلی اللہ علیہ وسلم تک تہ نش روزی تھی تہ گھو اس نش روزی خیر مختصرن کر عرض دمو تر پن اس تم ذمہ داری سل پور گئی تو پہ تم سات حجت الوداع کس وقت پہ وون ٹھٹ نبی صلی اللہ علیہ وسلم اس سے مے اللہ تعالیٰ امانت دیتمت پیغمبرن تو مرسلین پتہ تک آخری رسول آخری پیغمبر سہس اس یہ رلاوت اللہ تعالیٰ نش چھنمت تس سند بند سمجھت سلجھت خدائس سم چھ گمت بند چونکہ اس سون وقت سپدو اس دنیا مز نمن اس احکام ملمت تو ہمو فرمو یہ ذمہ واری سب سپرد کران بہ وی یعنی یس نبین ذمہ واری یس رسول ذمہ واری ٹوٹ نبی علیہ السلام پنہ نیرنہ پہ ونان یہ ذمہ واری سا مان امتی کیا تمو فرمو لا نبی یم رادی آدم درو شیس آو شیز درو نوح آو نوح درو عیسا آو داؤد آو شعیب آو سلیمان آو لچھ بری آئے مگر یل محمد رسول ات اختتام کور اللہ تعالیٰ دس ون ٹھہ پہ نبی کان تہ پہ کھا رسول یا رسول اللہ وسلم وی اس رسالت نبوت خلت ذمہ داری اس یہ پشرو آقائے نامدار علیہ السلام حکومن پن امتین پہ آمت ذمہ کرنے یہ کم ہسا وی تہی یہ ناو تہی وی بوٹ لاگ تو تمہ گھ سارے احساس آسن یت پہ تمام نبین تو رسولن مز محمد رسول سارن آو یا نبی عام لکن من سارن آئے اللہ تعالیٰ دپان تھی پا ثور مے محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سن امت تہ تمام امتوں مز یہ ہسا تمام حضرت آدمس پہ یم امت آس تمن امتن مجھ سورخ رو سل بلن تو سارے پٹھ کن یہ امت یہ ہسا سارے کھت بزرگ ترین امت یہ اس ثرم کمو مزہ اس پہ سون نبی آو تمام لوکن من ثارن سن امت سون گروہ
سٲنۍ جماعت آیہِ ژارنہٕ تمام اُمتو منٛز. لۄکُٹ عہد چھُنہٕ اَسہِ اللہ تعالیٰ ہن دیُتمُت کیٚنٛہہ یَتھ نہٕ شُکُر گُزٲری کَرٕنۍ چھِ کیٚنٛہہ. تہٕ اَتھ شُکُر گُزٲری سۭتۍ چھُ ییٚلہِ نہ یہِ ذِمہٕ دٲری اَسہِ پٮ۪ٹھ ترٛاونہٕ آیہِ, ییٚلہِ یہِ پارِ نبوت نبوتُک دروازٕ بنٛد گژھنہٕ پتہٕ ولایتہِ کِس صوٗرتس منٛز آو یہِ ولایتُک درجہٕ آو ؤلین حوالہٕ کرنہٕ. ؤلی چھِنہٕ ہٮ۪کان ہتیُک ہتھ ٲسِتھ یِتھ پٲٹھۍ نبی سٲری چھِ ہٮ۪کان ٲسِتھ, یِتھ پٲٹھۍ رسوٗل چھِ ہٮ۪کان سٲری ٲسِتھ, تِتھ پٲٹھۍ چھِنہٕ ؤلی تہِ ہٮ۪کان خۄداے سٕنٛدۍ سٲری ٲسِتھ کیٚنٛہہ تہِ. یہِ تہِ چھُ اللہ تعالیٰ ہن ژٲنمٕتۍ. یہِ آسہِ کٲنٛسہِ اِنسانَس خیال زِ یہِ اِنتِخاب کَرٕ بٕے, اِنتِخاب چھُنہٕ اللہ تعالیٰ ہن اَسہِ تام تھوٚومُت کیٚنٛہہ, اِنتِخاب چھُ کَران اللہ تعالیٰ. اللہ تعالیٰ ہن چھُ پَنٕنٮ۪ن ؤلی تہِ اِنتِخاب کٔرمٕتۍ, کٔمِس ؤلِیَس کَتھ زَمانَس منٛز کَتھ گرُپَس سۭتۍ وۄتھُن تہٕ بِہُن چھُ, تِمن سۭتۍ کیاہ کَرِ, تِم کیاہ کَرنَس. تہٕ یِم اولیاء اللہ اللہ تعالیٰ ہن تَتھ عہدَس پٮ۪ٹھ فٲیِض کٔرمٕتۍ, تِم چھِنہٕ یِمو خرسن نِش غٲر وٲقُف کیٚنٛہہ. اَلبتہ اکھ چیٖز چھِ تِہنٛز نرم مِزٲجی, سۄ چھِ یہِ تِم چھِ سٲنۍ ٲب اَژٕٹھ وٕچھِتھ أچھ وَٹان, أسۍ چھِ دانٛد دَپان زٕ چھِنہٕ سٲنِس پیغمبرَس پَتہ یا سٲنِس أمِس پیشواہَس پَتہ کیٚنٛہہ, سۄ چھِ سٲنی بیٚیہِ بیوقوٗفی تہٕ بے ادبی. بہرحال یہِ طور فِکرِ زِ اَمہِ عمامتٕچ تہٕ اَمہِ کامہِ ہِنٛز ذِمہٕ وٲری چھِ اَسہِ یِوان. وۄنۍ یُس اَسہِ پَکنُک یہِ خۄداے ژھانٛڈنُک طٔریٖقہٕ ٹٲٹھ نبی صلی اللہ علیہ وسلمَن دیُتمُت چھُ, تِکیٛازِ تَسٕنٛدِس وقتَس منٛز تہِ ٲسۍ اولیاء اللہ. آقاے نامدار ٲسۍ پَنٕنِس جُبَے اقدَسَس بَٹَن ترٛاوان یَلہٕ, پَتہٕ ٲسۍ شامَس کُن پھیران. صحابہِ کِرامو کوٚر عرض, یا رسول اللہ, بار بار کیٛازِ چھُو تُہۍ پَنٕنِس جامَے اقدَسَس بَٹَن مُژرٲوِتھ, مَکہٕ ترٛٲوِتھ, مٔدیٖنہٕ ترٛٲوِتھ اَتھ شامَس کُنَتھ پھِران؟ تہٕ تِمو فرمووُکھ, شام چھِ زٔمیٖنہِ منٛز چھُ خۄداے سٕنٛدۍ بے شُمار دوس, ؤتھمٕتۍ تہِ تہٕ وَتھن تہِ. گوٚو مطلب وَننُک مطلب چھُ ؤلِیو بغٲر چھُنہٕ کانٛہہ زَمانہٕ تہِ. اگر تۄہہِ شَک آسہِ, حضرت موسیٰ تہِ اوس پیغمبرٕے, مگر ؤلی خۄدا اوس حضرت خضر علیہ السلام, تہٕ قۄرانُ شہادت دِوان موسیٰ سٕنٛدِس زَمانَس منٛز تہِ اوس بیٚیہِ کُس تام ؤلی تہِ, ییٚمِس نِش پیغمبرَس تہِ گژھُن. یہِ ما چھُس بہٕ وَنان, یہِ چھُ قۄرانِ مُقدس وَنان. خیر بہرحال وَنُن اوس مےٚ یہِ زِ وۄنۍ ییٚلہِ أسۍ اَتھ وَتہِ نیرو, سانہِ خٲطرٕ چھُ فرض بَنُن, سانہِ خٲطرٕ چھُ دستوٗر آمُت مُکمل کَرنہٕ, یہِ پیغمبرَن پَنُن اُسوا پَنٕنۍ زِندگی گُزارنُک طٔریٖقہٕ ترٛوومُت آسہِ, سُہ چھُ مٔتی ہٕنٛدِ خٲطرٕ واجِب سُے طٔریٖقہٕ اختیار کَرُن. تِتھَے پٲٹھۍ یُس اولیاے اُمَتو پَنٕنۍ زِندگی گُزٲرمٕژ آسہِ, یُس یَتھ موٗجوٗدٕ زَمانَس منٛز پَنُن پان درویش یا ؤلی مانَن زانَن یا ؤلی بَنٲیِتھ پیش کَران آسہِ, تٔمِس چھُ, اَسہِ چھُ واجِب, اَسہِ چھُ فرض یہِ أسۍ پَرکھاوو پَنٕنۍ پان محمد اللہ سٕنٛدِ اُمَتِیَن ہٕنٛدِ قہوَچہِ پٮ۪ٹھ. اگر تَتھ قہوَچہِ پٮ۪ٹھ أسۍ وُتران چھِ تہٕ تیٚلہِ چھُنہٕ کانٛہہ شَک, تیٚلہِ چھِ أسۍ ؤلی. خۄدایَن تہِ یَتھ اُمَتَس تعٲریٖف کٔرمٕتۍ, ژٲرمٕژ ساروٕے لُکو منٛز, شوٗبیس نا ولایتُک خلط, شوٗبیس نا, شوٗبیس, بے شَک شوٗبیس, کٔمۍ ووٚن شوٗبیس نہٕ؟ ییٚلہِ اللہ تعالیٰ ہن یہِ اَمہِ خٲطرٕ ژور, مگر اَتھ شوٗبنَس تہٕ یہِ درجہٕ حٲصِل کَرنَس چھِ صلاحیت ضوٚرَتھ, اَتھ چھِ محنت ضوٚرَتھ, اَتھ چھِ ریاضت ضوٚرَتھ, اَمہِ خٲطرٕ چھِ مَشقت تہٕ محنت کَرٕنۍ. یہِ چھَنہٕ ہنٛگ تہٕ مٔنٛگۍ, آسمانَس چھَنہٕ یہِ وَسان کیٚنٛہہ. اَمہِ خٲطرٕ چھُ اللہ تعالیٰ ہن جزام بِما کانوٗ یکسِبوٗن, ییٚمِس بہٕ کیٚنٛہہ دِوان چھُس سُہ چھُ پَنٕنہِ کَرتوٗتُک, تٔمۍ چھِ تِژھ کٲم کٔرمٕژ آسان. تہٕ مےٚ اوس دِل یَژھان زِ یِمن دَہن پنٛدہن مِنٹن منٛز وَنہٕ ہا بہٕ تۄہہِ برونٛٹھٕ کَنہِ أکِس ؤلی سٕنٛدۍ کیٚنٛہہ اِرشاد, تِکیٛازِ یہِ ؤلی کُس چھُ, یہِ چھُ اَسہِ سانہِ زبان زَدِ عام. أمِس چھِ أسۍ وَنان مولانا رومی رحمت اللہ علیہ, مگر أمۍ سُنٛد اَصلی ناو چھُ محمد, ناو اوس أمِس محمد, مٲلِس اوس أمِس ناو شیخ بہاوُالدیٖن, روزان وول اوس یہِ بلخس منٛز, افغانِستان کِس أکِس شہرس بلخس منٛز اوس. بلخ کِس بادشاہ سٕنٛز کوٗر ٲس دِژمٕژ بلخٕکۍ بادشاہن بہاوُالدیٖنس نیتھٕے. بہاوُالدیٖن اوس نہٕ بادشاہ, بہاوُالدیٖن اوس عالِم, بہاوُالدیٖن اوس خۄدا دوس, بہاوُالدیٖن اوس ؤلی. تٔمۍ سٕنٛدِ ولایتُک چرچہٕ, تٔمۍ سٕنٛدِ علمُک چرچہٕ, تٔمۍ سٕنٛدۍ لُکن ہٕنٛز اطاعت وٕچھ. بادشاہن دِژ پنٕنۍ حسیٖنُ جمیٖل صاحبزادی کٔمِس, شیخ بہاوُالدیٖن رحمت اللہ علیہس. تٔمۍ سٕنٛدِ شیخ بہاوُالدیٖنس یۄس خانٛدارنۍ ٲس, یۄس زن وقتہٕ کِس بادشاہ سٕنٛز کوٗر ٲس, تٔمۍ سٕنٛدی بطنہِ اطہر منٛز گوٚو پٲدٕ حضرت محمد
تو جلال الدین چھ امس لقب جلال الدین چھ امس ناو کی یہ محمد ابن بہاو الدین تو جلال الدین چھ امس لقب ملمت کام اوری مزے پر اللہ تعالی نے امس سوشید آیت اکھو سمس مول تہ عالم تہ تو ولی خدا تہ ماحول تو مول امس تتھوئی زمانہ کین ولین پتہ دس اللہ تعالی نے ہمت تہ صلاحیت مورخ چھ لیکھن عربس مز مکس مز مدینس مز اجمس مز یت تہ کن دینی علم کرنا اس یت تہ کن شائع معرفت آفتاب لکن پرزلان اس توت گو محمد صلی اللہ علیہ وسلم یہ معرفت کرن حاصل کرنے خاطر تو علم کرن حاصل کرنے خاطر تو اللہ تعالی ہن دت امس سلیق ہدایت بی زونس بان پانچ ترہ وہر اس یہ عرب اجم کن عالم ہند سردار حضور پانچ ترہ وہر اس یمنا علوم مداولہ یم دینک تمام علم چھ تم ساری علم بکمال امس اللہ تعالی ہن ودیت کرمت تو ام سندس یعنی مبارک مز جمع گمت پت ون مول دس ابا جان مے چھن یت بلخس مز چھن قرار یون کی مول دپس گوبرا مے تھی یتن لکن ہز اٹھ بیٹھ وچھتن اسی گسن پتہ کورمو مول پتنگ رائے رلے پتہ کورمو ہجرت ہم سیل بالخ مز پتہ گئی ہم جنوبی ایشیا جنوبی ایشیا اس مز اک جائے اک تک کبین یا ون تت بستی نا ات کبین ہس مز بسو حضرت بہاو الدین پن عیال ہت پتہ گئی ہم تت کی روزت تو تت کور حضرت جلال الدین رومین پن علم اشاعت چونکہ علم تم سی دن یہ امانت آسان تائیں کہ یہ علم واتن خدا سندین بندن ام کور تی تیوت کال زن امس نا کبینی ہس مزہ یوت نو تمام چشوبی طرف اس ملکو مز لوک یون امس نش دینی سوال پرسن خاطر توجک چ گوا دپن یم سا امریکہ اسلامس خلاف سوال کرن اس یم افریقہ لوک اسلامس سوال خلاف سوال کرن اس یم تی یم نا بے دین ملک یپر یپر تی چھ کافر اس ہنور اس یہودی اس نصرانی اس یم اس اسلامس تو محمد رسول اللہ متعلق کیا سوال پود کرن یمن سوال نیل کن جواب نیر امیک جواب اس یمن محمد جلال الدین رحمت اللہ علیہ ام سید میل یمن شہرت یم گئی آفاقس مشتہر امس متعلق رسوخ حضرت اقبال ڈاکٹر علامہ اقبال حکیم الامت حضرت سر محمد اقبالس سشمن تہ زان مولانا چھون زان تہ کہین سشمن تہ زان تمس پس حضرت علامہ رومس متعلق کرتف پن رائے قائم یم کت کمہ درجک انسان حضرت علامہ اقبال رحمت اللہ علیہ فرماون مان کہ گویم وسط عالی جناب دونے خیر تو ہکو بھو سوال کڑر میں بچھوز بار ریٹلا میں چھو تمام علمن پٹھ عبور میں چھو ساسن مز کتاب لیچ مز بے کمی کتاب فانش اقبال صاحب ونن اللہ تعالیٰ کرن میں رسوا تیلی قیامت دعا یہ میں لیوکمت چھو نصر یا نظم اگر تیاس میں لیوکمت قرآن و حدیث نبر کیا تیلی کرن میں حیات النبی تو خدا رسوا قیامت دعا یہ زمان میں ہسے ساس بز کتاب لیچ مت مگر بہ نسا ہکنا حضرت علامہ رومی سن تعریف کرنے کی صرف انہو بہ اخ کت اہلو نز بڑ جماعت سوال کرن واجی دبنک من چ گویم وسفے آلی جناب دنک اقبال کیا ہے کہ حضرت مولانا جلال الدین رومی اس تعریف تو توصیف کرتن بس انہو چھوٹ اخ کت نیست پیغمبر حضرت مولانا چھن پیغمبر کی ولی دارت کتاب مگر کتاب سے خدا ان دس مست ان من مطلب چھ یسا مسنوی یہ ہسا اللہ تعالی ہن من اللہ امس ایش من اللہ امس عطا کرمتن یہ چھن ہنگت مگ کتاب یہ چھن ازکن شاعرن ہن شعر کی یم چھ تیم شعر یم زن الہامی طور علم لدنی کے ذریعے وارد گمت چھ بر قلب اقدس حضرت محمد جلال الدین رومی رحمت اللہ علیہ تم چھ پان فرماون یل سب مرشد کاملن میں اتھس تھاپ کر بہ ہسا اس تھدِ پیمانک عالم
عربو اجم ویس لوک یون منش سوال آ پرسنے مگر یل سا اک درویش صفت انسان منش آو بہسا اوسس بہت بہسس بچن دون تعلیم یونیورسٹی مز اوسس بچن دون لیکچر یم اس قرآن حدیث علم کلام علم فقہ ہشناون سمجھاون لیکھناون لچھ لچھ قلم تو لچھ لچھ دوس اس ام سن لیسن لیکھن آسن تیتا شاگردن ہز برمار تیوتا اس عزت آبرو تیوتا اس شان شوکت ٹھاٹ باٹ فرماؤں جو بہسا اوسس اکس تالاب اکس کنارس پہ بہت کتابن ہند امبار اس ات مس آس میں پنس مل شیخ بہاب الدین سن ات لیچم کتاب ات سیچم کتاب ات سی یوت نلکہ اس تم دین چہ تو علم قرآن چہ تیسا اہم کتاب یم نائنات مز کن جائیں ملن نادر تس تو قیمتی تو کاسٹڈ تس ہم ہسا ات پہ ات مس پیو متا وت مے من نظر دس ننوڑی یل مے کلس نظر دس کلنن یل مے ریش وچ سوچم سینس تام یل مے مس وچ سوچمس تونس تامت یل مے لباس وچس سوزمس کرہن سیاک ہو یہ سا آو مت آئی مے نش ووت پت دت من کتابن ات پٹ پٹ تو مے ونن جنجوڑت دوبن ای چیز دوبن مے ون تو یہ کیا ت کیا کرم یہ کیا چھ مولانا رب مل امس کن اچھ تج مے و باور لباس کن تہ صورت کن تہ شمائل کن تہ کلن تہ ننوڑ تمس یہ وون تو مے ہسا دوپ یہ جنگل کس تام بیکل خاطر انسان مے روپس یہ علم کہ تون مے دس بتہ گس پانس یہ علم یہ زان مولانا دپن مے ہسا وون امس یہ تو پانہ گوس بہ لیکچر دن خاطر کمن یم ساس بد شاگرد بروٹ کن بہت زانو ادب تاہ کر تو فرماون بس یل ات کن مشغول گوس متس کھس شرارت امس سی دس تم کتابن دق تو یم گئی سارے تالابس مز یل تالابس مز قیمتی کتاب پھچ مولانا فرماون مے ہسا وون امس چے کور یا خدای لا شریکن بیڑ گھر کمس ون امس متس دس ٹھیک یہ خدائے لا شریکن بیڑ گھر مے یہ مول سن محنت تو پن محنت سوری کرم ضائع چے کت پتہ کوتا قیمتی تو کاسٹ سرمایہ کورت میون ضائع تو شاگردو یل بوز مولانا سند تم تل چھٹ تم تل ڈنڈ کمس متس مارن خاطر متس تہ کھوت جہاز متس تہ آو اشتعال امس تہ آو جلال موت ووت تم تج دس وت سین ات تلاوس مز پت تجن کتاب کھارن تم آب مز پس کرا اکی کل کھارن مولانا دپن مے ہسا وچ اکس کتاب تہ اس نسرے ام من گوس آب پیون ام من ہوچ گڑن پیون یل سے مے یہ حالت وچ مے ہسا روز اٹھ یلے مے روپ یابری تلا یوت علم چھ مے یمس متس کیا یہ دلیل دون مے ہسا گواہی کرک نیرت مے بوس بابا ای چیز ام دپن ای سریس کہ تو نہ مے دانی دپن مے دپن باور باور نا چھس بہ یہ سر یمس نش ٹھے پتہ علم امبار کائنات علمس مز مشہور تر تن شک کی مگر ام راز چھ پتہ کی دپن یہ وون یہ ہسا ول ون مطلب میون موضوع بدل ام سی علامہ جلال الدین رومی تیل امی مت وی تربیت کر ام سن کتاب وتاب چھکت ثن یہ زیٹ طویل کت ٹھٹرا یہ تاز وقت کم پہن بہرحال پتہ ام سن بایت ام کر یہ فرماؤن بہ سنس ام اتس تھپ کر ام یونیورسٹی مزے نبر کٹ پتہ کر ام مے تربیت تک روڈ ترین رتن دہس راتس پانس بروٹ کن زی ہسا اس ترمس تور اس کی لک لگ مے ثارنہ ہو کیا یہ کیا تی کیا مگر بہرحال امس پل نو مے یہ معرفت سر زیو سیت تو کشمانی مبارکو سیت تکیاز امس اس عمر وزمس ام سات دہٹ وری ام دعا کورمت میان خدائے شیٹ عمر ووتس مین یمن سکرٹن تو رازن عملی جان لاگن وول بہ گسا نا امید مے ملنا کہیں تو اللہ تعالیٰ ہن دس یہ سا اجزاری کرن چھ وزن چھ چانہ خاطر تھورا کیارا نیر گس کبینیا مز ملی پت ووت مولانا اور تو ات سمکھو سے مولانا جلال الدین رومی کرنس تربیت تربیت یل کرنس تو مرخ لیکھن نژاو یونیورسٹی یہ نژاو یہ گھر نژاو ام پہ مسجد نہ گو یہ واز پڑھنے نہ دم خطبہ کم
حضرت علامہ جلال الدین رومی رحمۃ اللہ علیہ تکیاز ہنس حالت گئی تیز زی امس دیت شمس تبریزن اخ سہ مراقب مراقبس واریہ قسم اخ مراقب اٹھ وٹ بہان کن جائے سہ مراقب مراقب نبر کی مگر بیا مراقب سیر و سیاحتس مز یعنی سہ انسان بہن کن جائے یمس تمہ قسم مراقب پن استاد دیکھمت آہر نکس جائے سھیر اکہ گام بیس گام اکہ گھر بیس گھرس تیت آپ تم مت وچمت مگر تم یا فاتر ون یا بدل کی ون تو اچھی سی سانے تو آز کل تیت انسان اللہ تعالیٰ تھمت ام سی صاحبن یہ حالت بدلے پتہ لچ ام شمس تبریز یہ گزرو ترہٹ وہ پہ تم پتہ پنچہن ورین رودمت حضرت جلال الدین رومی زند ات مز لیچ ام مثنوی مثنوی شریفس عرب و عجم ساری عالم لیکھن قرآن پتہ تو حدیث محمد مصطفیٰ پتہ اگر کان دین روحانی علم عرفانی علم یا دینی علم چھو تو مولانا سے مثنوی برابر سے ورلڈس مز بنیم ترم دویم کتاب کان تم سند احکام تم اس ونمت متس اس پانس درویش ون تمس کھت گوصلہ آن سہ پہ گکن سہ کت پہ گھن تم سی آثار گھن آن تو اگر تھی ذہن تنگ گھس نا تو پانچ منٹ دم بہ پڑ مصر تو اگر رفیق صاحب تک کر یا محمد یقوب صاحب کر دشوی چیتن سی تم کرن ترجم پہ قشر سہ گا زیادہ ٹھیک اگر ہم کر تیل کر پان تیسن تو اگر نی اجازت دیو تو بہ کر ز منٹ تم تھی کی شہر پیش اجازت تنگ ما گان غلام آنکی او در ہر ربات خیش را واسل نداند برسمات یہ دپان بہ سا ونو درویشن ہن گڈک صفت کیا گھس آس ون حضرت علامہ رومی دپان بہ سا ونہ امتس اللہ تعالیٰ کرن امت مسلمس مز درویشن ہن بہتات پود تاز درویش اخ پان خدا ست سمکھن ول بیچ بین تو سمکھان بس تم بنان دپان مگر تم سو گڈک صفت تسان دپان بہ سا چھس زر خرید غلام تتس انسان سن کمس انسان سن او در ہر ربا یو زن اللہ تعالیٰ ہن فخر کن مقام پکن پکن زیوٹ سفر کر ثنمت آم آن ہت بدی مراتب طے کرمت ہت بد مراتب طے کرت تانن پانس بس منزلس ووتمت یت انسان آس غلام کس فرمان حضرت علامہ رومی دپان بس تمس فقیر سن تمس درویش سن غلام یم زن بے شفار درویشی ہند تو معرفت مقام طے کرمت آن طے کر باوجود آس پان اندر تہ سوچن مے چھ منزل لوبمت کی تو لکن تہ ون بابو مے نا چھ ون کھ مقام کھ منزل کھ وقت کھ درجہ اللہ تعالیٰ میولمت یہ گڈک تم صفت تھی بوزا فرماوان چھ بہ ہسا چھس تمسی صاحب سن زر خرید تو تابع دار غلام یس صاحب زن پنس پانس پنس زندگی ہند تمام اوقاتن اندر تہ تمام منازلن سفراون تو طے کر باوجود تہ پانس منزلس ووتمت شخص ہرگز ہرگز تسلیم کرن تو نہ آس پانس صاحب منزل تو صاحب مقام شخص نہ زانن تو نہ مانن یہ سا تمس گڈک صفت بس روایت کہ بہ بایت تر کرد تاب مسکن در رسید یت روز مارد اد کیا تم سند عادت مبارک بہن آس نس کی راتس تران عشق رسول ستن منازل تائی خدائے خوف تو رضائے خدا حاصل کرنے خاطر راتس وچار دہس تھان عمل کران دنیا خاطر چند نٹان لکن کی لک دنیاوی کار کر صرف خدا رضا ٹھانڈ خاطر پن رستہ گاری ٹھانڈ خاطر آپ رات تران سرف تو دہ تران سہ سرف بہی نیوت کال کن جائے یوت کال نا تخت منزلس وات اس اللہ تعالیٰ ہن بندگی ہند اعلان مقام مقرر کورمت توتان کر سہ دعوا پنہ درویش آن کی برگزرے خدا آن کی دوم مصر
ترم فرما وگر ام معرفت کہ صدر منس ہند صدقہ اسس چھرا گئی گنت اسس کنس لگی چھاک اسس کتھ گومت کنس چھ چھاک آمت اسس اگر وی چھرا گئی وی کھوت یہ سکر مولانا فرما چہ گو یہ ام سی گو یہ پانس مز تروی کت پود پانس برابر کہیں بن بوز بہ ون فرما گر تہ آہن سرخ شد او سرخ نیس دون بہ سما سمجھا تھی مثال ست تھی وچھو سا یل تھی کھانا شستر ٹکرا یا شستر راڑا نیو کھار وان پہ تر سو کھار ہٹ مز پہ سو تک کھار ہٹ دمہ دمہ وستہ ست گنٹہ کھنڈ گھس سہ کرہن شستر ٹکرا سا وزل نار ہو دپان اگر سا یہ شستر ٹکر پزی پہ وزل نار ہو اگر یہ وی کن کاغذ ورکس پہ تھو یہ زال تک اگر ہچ پہ تھو یہ زال تک اگر کپرس پہ تھو تو یہ زال تک گو نا پزی پہ نوری نار گومت یہ دپان مگر پر تبے آری یتے آتش زنیس مگر امس وزل تو شستر پھلس گھس خبر آسن امس گھس حوصلہ آسن امس گھس یہ عقل عقل سلیم آسن کہ سہ گھس سوچن یہ وزجار مے پہ دتمت یم نار علاوہ یت نار علاوہ سن مے گنٹس دون گنٹن پان ترو اگر یہ اپز تھال تن گنٹس نبر کن پہ شستر پھول نار نبر کرت اگر پہری وزل آم کاغذ زول مے کت تھائے پی گو اس گھس فکر تر اگر اہس دوست خدائے ست وت بہن ست اچھن لال زون یا کن بوزن کی معمولی گڈ کت معمولی قوت آمت اہس گھس یہ پنچ گھن وی پر کیم فرما یہ ہسا گر چاہن سرخ شد او سرخ نیس ٹھن وچھن اس راٹ سرخ گمت مگر یہ چھ نا وزج امس یہ پہا پلو نل امس پن کی امس پہا پلو نل پر تبے آری یت آتش زنیس یہ امس تمی نار علاوہ پہا دن یت مز یہ دل جان نا سر تسلیم خام کرت نا کل نمرت تو پن پان ذلیل گنزر بیوٹ تمہ ہسا امس یہ دم کت فرما تریم کت فرما اگر ام سی فکر تورو گر شبد پور نور روزن یا سرا تو مداں روشن مگر خورشید را دپان اگر ٹھیک کن سات واز نیرک یا بستی مز نیرک ات وچ کن ٹین پشس زتکیں وتھن تو گاش ملر وتھن دائر تو درواز وچھس چمکن امچ ان گٹ وت تو گلی وچھک تو گمت تاپ سر بے وقوف پہ نا دزن کرک یہ امس محل امس بنگلس پن یا ات پشس پن یا گلی تو کوٹن پن کی گاش ان پن یہ آفتابن پن زاو ترمت پن پرتو آفتابن پہ ترمت وی اگر ام بنگلن ات پہ تھکن ہوت یا ام اگر چنگن ہوت چنگتن مگر امس نا پن یہ کہین یہ وہ پلو امس کم سن وی اگر یہ لر یہ بنگل تو یہ آنگن کرن دعوا ہے اس نور سر اہس پن اہس بوزن ہوتمت آفتاب امس ٹھپ پہ ون دس اے بے وقوف یسان فراموش مے دل لوسن شام پتہ ہاو ٹے کیا چھ دل پن تری مثال ون حضرت علامہ سبزہ گویند ما سبز از خودیم شادو خاندانیم بس زیبا کھدیم فصلی تابستان بغوید اے امم فیش را بینید چون من بگزرن دپان تری مثال ہسا ونے بہ یل سونت کل ٹھ نیرن چھک نیرو مز نیو مز باغو مز راگو مز باغ پھلت آمت مشک سر کورمت یمو اند پوک تہ پوش کلین تیتیا شب ون کاد تو تیتیا شب ون چہر یت کن انسانس اچھ گھن تار سی حال نیرن ہند سہ نین ہند سہ سبز مدان ہند سہ یار ونن ہند سہ دودارن ہند تو وی چنگن یم دودار تہ یار ون تہ سبز مدان تم باغک پوش تم چمن تہ تو یہ سبزار تہ دپان نسا
أمس تہ ہسا بےحود خیال یل أمس یہ خیالی یوت گھن بہار سو أمس ون موسم بہار دپان بےوقوفا ولا مے دوں نیر یل نی ٹھے ون تہ تور فکری یہ کسن یہ دھت یہ کم خارات دیتمت یل نا احسان فرمٹ بنو تیل تو بد وقت چھ تیل وچ مے دے نیر پتہ وچے بہ چکس پن اکابر یل اس سوچو کہ ہسا چھ یل وند کال تو چلے کلان ہو تاوان اما امس پوش باغس کس حال آسان ام سن پوشن تم پوشن بدن آسان ہردک واون چکنا چور کر دس بنوت سہ کت سہ حسن سہ کت سہ جمال سہ کت سہ خوبصورتی سہ کت سہ مشک گو صاف ظاہر یہ ام سن موسم بہارن ات پہا ام چونگ تو اللہ تعالیٰ رلو خاکس گنچن آزت مین گنجت در جہان باش تاکہ من شوم از تو روان گرم دارانت ترا گورے کند کش کشانت در تگہ گور افغان ژورم مثال دپان اس پہ سمجھ تہ ون شستر پھلچ مثال پتہ ویمو بنگلچ تو لرہ ہز تمکن کوٹن تو تم کہ پشم نپ نپ کرنے مثال پتہ ویمو باغن تو راگن ہز مثال بالکل تتھے پہ دیو تھی پنس وجودس نظر ات وجودس سے اس تھی پنس حسنس پہ چنگن اس پنہ عقل مندی پہ تھی نا وٹ ثنن ہتس انسانس پہ پن کل تھزرا پنس علمس پہ پنس شکل پہ صورتس پہ شمائلس پہ نقش نقاش نقوشن پہ خوبصورتی پہ پنس مور منظرس پہ ادل عقل تیل کتھے ادل بیت تگان کتھا وتھا کرنی تیل کتھے دپان یل سا تھی چنگان روح ہسا تھی آسان اندر کن وان ہتو بد بخ لانتی کتھ پہ پٹ تلا ولا ٹھہر یل نی اس پہ فکر تور یہ کم سن دت یل نی تور بہ کت کران یم کم سل نی تور فکر اس بہ وچان یہ کم سند سس وچان یل نی تور اس بہ بوزان یہ کم سند قوت بوزان یل نی تور فکر اس بہ لیکھان پڑان تقریر کران خطاب کران آز پڑان درویشی تھکان دا ونان یہ کم سس ون یہ کس ون یہ مے روح ون مینس بادن دس خیر ٹھے دل تور یہ فکر یہ عنایت یہ خیرات یہ سخاوت کم سن خیر یل نی فکر تور بد وقت چھ ول مے دے نیر پتہ ہاو چھکا پھکر یار بغیر ات کن مے تی ڈیر بغیر چھک نہیں پتہ یل چون مور مت بدن روح کی علاحد گھن ست دن دہن روز اتھی پھک یل ات پھک یہ ٹھے بروٹ کن کڑ نمر روزان بندگی یم ٹھے اتھ پیٹ نسناون یم چن اچھن پہ جائے کران یم ٹھے وفنا آسمانی اللہ تعالیٰ سن قسم تمے دن نس تھوپ چانے جسمک پھک وچت یہ سور دت میون ٹھے بےوقوف چھ تر ٹھہر مے دوں وقت گزرن پہ ٹھے نش نیر ٹھے تری پہ پانے فکر ٹے کیا چھ پن یہ یہ پوز چنگن پن کارن پہ مگر مے وون یہ پانس نصیحت کان گھس یہ خیال کر غلام سن گھن یہ مے ون یہ اللہ تعالیٰ سن قسم پن نفسن کران ساری اکسی خدا سند بند اکسی رسول ست امتی اکسی بستی مز بسان انسان بتھی ساری تو ساری تھی حاجت مند تو فرض یل سے مے پن زٹ آ من مے فرض تتان یہ کت واتن ثت عمل کر تو یا مت کر تو نبین تہ آو ون وما ہو بے وکیل سہ واتا حس پیغام یم کر تمہ خطر سوچے یا رسول اللہ صلی اللہ علیہ وسلم کھن دس چان ٹھے پھک یہ تم دن تھوپ بیتھ ٹھے زو ژلی نیرت یم سمے دن تھپ تھار سیکنڈن دن نوڑ یم دن نخ آب نوٹا چھپن پہ ان زمین ہندس اکس کھڈس مز حوالہ کرت دپان مولانا نت چھنا یمن چانن یارن پتہ نت چھنا ای مالہ چانن بطنی پشتی اولادن پتہ نت چھنا ای موج چانن کورین تو چانن نیچون پتہ اے استاد چانن شاگردن چھنا پتہ ای پیر چانن مریدن چھنا پتہ نت اس نیون مے ٹھڈس ثنن ات کم خاطر ثنن ات بچن سرفن رین گنسن ہند خاطر غذا ات لاگن نمس پوش ووش کی مگر تس پتہ آس باوجود نیون آنن پھانن کت یون کر تھا ٹھیک یہ تعریفن پہ وٹ تلن یہ پہ کس پاس چھ
تعریف گژھی ژے لاگن اللہ تعالیٰ تعریف گژھی ژے مجراج محمد رسول اللہ ہاں سا مے نش چھ کان قدر قیمت خدائے گژھی دپن ہاں سا ژھک پیون بند ژ کت پٹ چنگن ہنگ تم نفر ژور کرن اسلام علیکم پیر صاحب وارے مے گژھنی پیچ گژھن بس مے برابر سمجھ دنیا من کہیں فرماون پرتوے روحس تو نتگو گوش چشم پرتوے آتش بوت در آب جوش دپن اس پہ آب دیا گا اخ تھو ٹنگن ترین پہ تلکہ لاگس مین یہ کور زن کھنا اخ اوڑ گھنٹہ گھ آب آس ملر تلان وٹ تلان گکہ گرکھ کر دپن دپن مولانا دپن یہ گرکھ نسا چمس آبس پن یہ گرکھ چمس آبس پن کی تو ٹھے ٹھٹ ٹھٹ لجمز بہ پھلن کیا تام یہ نا پمچانہ جسمک نا کرتوت کی روح سم ٹھ وٹ تلان چھم ٹھ کلاب لگاون چھم ٹھ پن بلند بام دعوا کران چھ ام سی روح ون جسمس من یت پہ آبس تلکن ہڑ دزان وال آب دیا بن دہ منٹ پہ گھس گرکہ گرکہ کریں ختم آب آس گرمی پہ تھو گھنٹس اگر آب آپ سرد گوت مے کر تھا پیار ثابت یہ کم سوس امس یتھے پہ یہ سورے یہ چون سماعت چون بسارت چون سخاوت چون کنجوسی چون نیک کام تو چان بد کام چون کنس تعریف کرن چون کنس وگو ثٹ چون کنس عزت لاگن تو کان بے عزت کرن یم سارے کام کم س یہ روح ات ویل نیری پہ تر فکر مے کیا وو تو امی وقافت کیا گھس آسم فرمان اس تمام عالم زادن پزی یت کت پہ ہت فیصدی یقین تو مکمل پس کریں کہ یہ تمام عالم بدن کھ کر قوت وچن قوت بوزن حس تو سماعت طاقت تو قوت حاصل تو یہ ساری عنایات تو روحکی وساطت تم خالق ارواح جل جلالن اس عاریتن حوالہ تو سپرد کر میون مان کہ یم خدا داد نعمات یم خدائس نعمت دم روح دن اکن دم روش دن اتھ دن سندی انامات یم اگر مثبت مثبت طریقس من صحیح طریقس من استعمال کرو یم چیز صحیح طریقس من استعمال کرن حضرت مرسلین رسالت کن اعلی ترین مقامات تو حضرت نبیین نبوت کن بلند ترین مقامات پہ خدائس فائز کم وجہ یتھے یوت ما بلکہ ام خدائی بندگی ہند ادنا درجہ پہ رسالت کن اعلی ترین مقام تام واتنس تو واتنس اندر یہ روحی انسانی تو ام سی ملنا عطا کرنا آمت یمے ہس انسان عبودیت کن اعلی مقامات تو رضائے الہی کن اعلی ترین منصبن واتنس اندر معاون تو خدائیس مددگار ثابت سپدمت تو سپدن سپد تہ لہذا یت پہ ام عالم بدن امہ عالم امرک تو عالم خلق بڑ بڑ تو بم ترین کارنامہ انجام دت تو تمام کارنامو لوب تیلی انجام تو تیلی منزل یل زن ات عالم بدنس روح کن پرتون سائے پھر سپد سماعت گویائی بنائی ہش انمول نعمت آیت تھام آس بالکل یتھے پہ مان زان یہ کت تہ کہ یس یہ آب دے گی وٹ ارلان گرکہ گرکہ کران وچان چہن یم نسا ات آبس پن صفت ہرگز بلکہ ہسا چھ ام آب دے گی کن وقتس نار علاوہ صحبت اختیار کرمز تو تمہ نارن چس امہ دیگ ہندس آبس حرارت تہ تندی تہ بخشنس سیت سیت گرکہ گرکہ کرنک حوصلہ تہ آریت عطا کورمت سمجھاوا تمہ پتہ مولانا یہ کرنا بس اوتن کر ات پہ نصیحت زی تو یہ کیا سا چھو یہ سا چھو تہندین بدن روح سو یل روح نیر ہن نیکت ہیکن کر بدی وہ مولانا کرنا ات پہ یہ موضوع بی شٹ فرماون آنچ نا کہ پتوے جان بر تنس پرتوے ابدال بر جانے منس
دپن اس پہ روح کی پارتو سوت یل روح سانن یمن میچ بدلن مز قرار پذیر گسان چھو یہ چھو گدا گرس پٹ بادشاہ تامت یم کام چھ تم ساری ہکن کر نیکو کارن پٹ بد کارن تام یم کام چھ ساری ہکن کر کر یل سانس بدنس مز روح پارتو چھو دپن اس پہ روح کی برتو بغیر تہد یہ جسم بیکار کان نہ ہک نیکی کرت نہ بدی کرت دپن بالکل تتھے پہ سٹھ سون روح یہ روح تنس پان پانے کام کرن کی ات روحس پہ چھ وقت کس ابدال سن پردہ آم سنس اخت ات وقت مز اللہ تعالی ہن امت مسلم خاطر ابدال ثورمت آس ہکان علاقائی طور مختلف جائیں مختلف ست سرسی عالمس آس نا یہ اکوئے کی دپن امس ابدال سند پرتو یمس تم سندس بیت شدھ انسان سندس روحس پہ روز سہ روز ترقی کر یل یہ بیت کرن وول پن اندر تو نبر پن زو تو دل بدلائے اللہ تعالیٰ سے امس سہ پرتو ژٹان اللہ تعالیٰ سے امس سہ پرتو ٹان پہ امس سہ حالت گسان یت پہ بدن مز جسم نیر جسمس پھک یوان تتھے پہ ات روحس یم تربیت کرت پہ ابدال سن یہ تر ترک کرمت آس تم سندس روحس یہ پھک وتان پہ سہ پنی زیو تم کت کر لکھ نش دن تھوپ تم ترن بےکل عقل تہ فکر یہ روح کت کن یہ نفس کت چڑ لوک اور لوک چڑ کی لکھ سمجھن سن اتوار ام سب کر عرض زی تھی مے ست منسلک تو بہت تہ ست منسلک خدا رحمت من تہند محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یہ ہم تہ سمجھو اگر تہ ات مز کیا تہ تعاون ذریعہ کی اس پلنم چو اپز ونمت چھو دگل دوسی ونمت چھو بروٹ کن ونو نت اگر تمن ہدایاتن تمن نعماتن قرآن تہ شہادت دون حدیث تہ شہادت دون اولیاء امت تہ شہادت دون تیل چھنا اس وچھن زی اس ما چھ تصرف گومت اس ما چھ وتہ ڈلی متن اس کس وکان چھ گومت یہ وکان چھ اس گومت کن سانس پت برون برون پکن ویلس چھ گومت اگر تمس ظلمت چھ اکوئی تراو ہن باقی بچاو پان اگر اس گومت چھ تیل تہ سنبھالو پان اللہ تعالیٰ چھ مغفرت کرن وول فرماون آچنا کی پرتبے جان برتنس اس پہ روح پرتو جسمن جسمن سانن پہ آسان پہ جسم ہکان نماز تہ پڑھ روز درت زکات دت خیرات کرت رت تہ کرت بت تہ کرت تتھے پہ سہ پرتبے ابدال بر جانے منس مین کت چھ یہ گھس مسنوی وچن تو تی گھن چھا پوز کن یہ میون پیرن یہ پلن خاطر کی جان جان چون واقع شد پاراز جان دپان یل ابدال وقت پن تصرف پن توجہ ٹے نش ہٹائے جان چنا گردد کی بے جان تن ودان چون روح گھ تھی اس پہ کان مرد لاش گسان بس اس زن یہ کرہن کال شستر سیک امہ نار علاو پرتون وزلوت نارکی رنگ اختیار کرنوت نارچی شکل شکلومت یا اس یہ بنگل دار درواز دیوار ہیت چری گاشن گش روت نپ نپ کرنومت یا اس زن زو زیت نو بہارن یمن ززریمتن تہ نتھنین کلین پن پرتو بخشت شگوفو سجوت پوش ورشن کر بخشمت یا اس شان شوکت تہ کر فار ام روح پرتون آدم بدمن بدنن آیو تھومت شکت شبہ ورائے یمن آدم وجودن تمہ روح پرتو کی وساطتے تمام جمال تہ کمال تہ حاصل یل زن امہ روح پرتو رس یمن آدم بدنن پن کہان تہ حیثیت ہرگز ہرگز بالکل چھ وی آس انشاء اللہ میانن بوزن والین تہ ناظرین یہ کت کم بیس فکر ترمز کہ یت پہ روح پرتو رس انسانی وجودن کان حیثیت حاصل بالکل تہ بے عینی چھن سانن روحن تہ توتام کان تہ حیثیت تہ کان رتبہ حاصل یوتان یمن روحن پہ ابدال سن پرتو سائے پھگن آس
بس اگر یہ ابدال سانو روحو نش پن یہ پرتو تلت نی تو سن روح گھن تتھے پاٹ بے وقت بے قدر تو ضائع ات پا روح نیرنے سی آدم وجود بے عزت بے وار تو بے وقار گھان اللہ محفظنا خدا اس سارے تمہ نش حضرت رومی رحمت اللہ علیہ فرماون میانہ بتر کن یہ الفاظن ہند معنی اس میں تہ برو کن پیش کور لہذا اگر یہ سان روحن ہند زو تو سون جان لہذا اگر یہ سان روحن ہند زو اخ گو سون زو روح بیا گو روحن ہند زو جان جان لہذا اگر یہ سان روحن ہند زو تو سون جان جان تو جان جان اس روشت روزت یا مشرویت تو منسویت چلی اگر اگر امس ابدال سندو پرتو نش سان روحن سائے پھگن آسن سائے ختم گچ تیل آس امس ابدال سند روشن سوت بے روح بدن ہند پاٹ یہ روح بے عزت تو بے وقار اللہ محفظنا الحضر اے مومنا کو درشماس درشما بس عالم بے منتحاس فرماوان خبردار تو سد ہوشیار گس اے مسلمان تو اے مومن بائے تو اے میانی یار تو میانی ہم شب تکیاز یس لافانی تو لافانی تو بے مثل تو عظیم ذات سانن روحن اندر آگو سانن بدن مز روح وار سوزو فرماون مولانا سانن روحن اندر یس عظیم ذات جا گزین تو تشریف فرما چھے سمجھو وار پہ تو تم سند سائے پھگن آسن حدود بیانس اندر اننی چھ آدم قوتن ہندو حدوتو قوتو تو ہسو ہوشو ماورا انسان زیادہ ہکن تم سند تعریف کرت کی سانس روحس مز بسن وول سانس زبک زوب بس یوت اشار زینتو کافی کہ تہ اندر شمار تو گرنز رستی عالم ہا دپان توت ویٹھو علامہ روی دپان توت ویٹھو تہ مے نصیحت کی دپان جملہ ہفتادو دو ملت دار تو ہاس دپان یہ محمد رسول اللہ ون امتس میندس گھن دو ستت فرقہ مے ہسا اللہ تعالی سند کرن پرت کانس زیر ہو سندس وجودس مز دو ست وے فرقہ اکہ اک چھ پرت کانس وجودس مز کھت اشن پن پان ون اتھ یو جملہ ہفتہ دو دو ملت دار تو ہست واہ کہ آ روزے بر آرد آز تو داست دپن نت بوزن تگی اے آدم زاد تو سے اندر ہسا تمام کائناتس ہول ہول حالے تلن وال دو ست وی ملت گپت تو شرپت یعنی جاگزین چانس بدنس مز مگر واہ ان دست ونی ملتن نژناون تو پھسناون وول بے ہمتا ذات چانس تو مینس روحس اندر بست بلا واسط حکم رانی چلاون باوجود اس بلا شک ون تمس ہستی ہند تقدس تو عظمت نش بے بہر تو خبر بول سکنا پوز ویل یہ کت حق تو پوز کہ ام لازوال تو بے مثال ہستی ہند آسن نش بے خبر پانے ونتو اس لوگ کیا سنا زانو امی بے بدل ہستی ہز قدر تو منزلت لا حول ولا قوت الا باللہ اد یل خدا مکن سہ روز بد تس وچن بی کہ لافانی لافانی ذات تو عالمی انسانیت آدن آدن یار ثل مدت وری بدن اس سیت گزر بسر کرت اس ترویت تو منسویت مگر اس بہسو آس امس پائے بڑس فریاد رسس تو پالن ہارس سیت ونی تعارف تہ کورمت اس امس سیت تعارف تہ کورمت واہ ات گاٹس ات خسارس تو ات بخت بد وقتی برابر تہ ہیکیا سنا کان بیا گاٹ تو خسار تو کان بدل نامردی ست تو کان روسی یہی ست اے بار خدائے یا اللہ اس تمام آرزو مندن تو میانن یمن ہم مشربن بچاؤ پنی فضل تو کرم سوت تمام دینی کیو دنیوی ہرمانو تو خسارو نش اے خدائے یہ دعا کر قبول اے بود پنہان کے خالق تو مالک اس ساری
پوپی تو گناہگار تو بیعمل بند چھیچے پن شان گفوری تو شان ستوری تو بے مثال شان جبوری ہند صدق تو تفیل پن دلن ہند حلم وہرائے وہرائے پرن پیوان تو کھرن پیوان فقط امی لاچاری کن اس سارے رشتو دنیا کیا اخروی تمام روسی تمام خسارو تو تمام ہرمانو نش پنی عظمت کے تقدس یا الہ العالمین آمین پس یمس بخت بڑس انسان زادس امی اعلی ترین درج کی ایمان اندر من اللہ کی عطا گومت آست یہ بے بہا دولت دائی دیتی باگی آمت آست جناب مرشد رومی رحمت اللہ علیہ فرماون ہر کی اورا برگ ایمان بود ہم چو برگ برگ از ہم چو برگ بید او لرزان بود فرماون پاس یمس تہ خوش بخت انسان زادس اللہ تعالیٰ ہن امہ اعلیٰ ترین قسم کی ایمان اندر کان حصہ نصیب یا قسمت کورمت آس تو باغ آمت آسس سو فرد تو سو مرد چھو پنی زندگی ہن برونز برونز تو چوہ چوہ بالکل تتھے پاٹ تھری منز گزارن یت پاٹ ویر پن پترس طوفانی حالت منز وال کن جائے سخت آرام دون تک خدا سند ذات وچمت تو یہ خدا خود سو تتھے پاٹ لرزن آسان اد ونیا ثل اد ونیا بےوقوفی تو اد ونیا یم دوا اگر یہ آپ تہ پاس تو کالم نبی صلی اللہ علیہ وسلم المان بین الخوف ورجا فرمو ٹھٹ نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم میان امتی ہند ایمان چھ خوفس تو رجاس خوف چھ کر تھپر تو امید چھس کر بیاک تھپر یمن تھپرن من مسلمان سن ایمان پلن اس تھپر برداشت کرت پنس پانس سنبھال سدار تو مکمل تو کامل ایمان بنائس تو تم سی اللہ تعالیٰ پتہ ایمان کامل ست نوازن بیچ فرماون وان جابر رضی اللہ تعالی عنہ قال قال نبی صلی اللہ علیہ وسلم یبس کل عبد علی ما مات حدیث پاکس تو سانس حالس ہشر حضور اسنس فر حج جابر رضی اللہ تعالی عنہ فرماون مے ہسا ون محمد رسول اللہ صلی اللہ علیہ وسلم کی صحابہ سا اس تمن برونٹھ کن بی تمو فرمو تہ مز یس میون امتی یت حالس مز دنیا مز زندگی ہند اختتام گس آند لگس مر ام سات کس نویت آس ام سند دین ایمان دلچ زبان ہز تو دماغ مے ہسا پن مقدس ذات قسم قیامت کی دہ تلس اللہ تعالیٰ تھی تھی اتھ آنس پہ مرن کی وقت یس اوتان استن یہ نیکوکار آند اگر امس بےمانی پہ آمت جامس من تلت اگر اند ایمانس پہ گومت تیل تلس اللہ تعالیٰ ایمانس پہ اس گھی پس آن ون خبر صبح رات صبح وتوا نہ وتوا تیل مس سی آخری کت یہ کت گھس پزی آن یت خدا تہ روز آس تو محمد رسول اللہ تھی گھس نا اپز یہ گھس نفسک وجہ ویمت آن غلام مصطفیٰ نہ یہ فی صبی لکھ نصیحت بہ تہ کر اس پہ وچ بلکہ یہ سات سون آخری سات کرو پن نفسن ایمان ٹٹول تو ٹٹول کرو اس پن ایمان یہ تربیت یم گھ آنا آنا آن خدائس کھوچونی رسول محترم سی محبت ورتاونی والی تم سند ولین ہند نقش قدمن پہ پکن والی تو بیے پن پان تمن ولین ست رلاون والی تو گھن پزی پہ گھس اس امنگ آرزو آن اس گھس اللہ تعالیٰ اولیاء امتن سی تلن اس ون یہ تن خدا سے خدا لا شریک یم تن پن دوستن ہندس فرستس من درج کر محمد رسول پن یارن من گرنز این خدا لا شریک ازک شب کے پاس اس سارے یارن بائن یم اس غیر حاضر تم ہیت تمام یمن گرن بہ ثومت چھس تم ہیت کرک تمن تہندس سایس من تھوک یہ تت ترک تہد سائے نصیب وت تن اس تہد سائے نصیب تو خدا لا شریک کر شب لیلۃ المعراج کی وساطت یہ سون دعا قبول اس ولین پن مغفرت ست معرفت کیو جامو ست تمو انعامات ست یم حضرات عارفین اللہ تعالیٰ ہن دتمت تمو بلائے نش رچھن یم اللہ تعالیٰ ہن قذابن دتمت یم منافقن دتمت یم چغل خورن دتمت یم دغل دوستن دتمت اللہ تعالیٰ رچھن اس سارنی تمام حاضرن کیو غائبن تمو ساروی عذابو تو عتابو نش تتھو
رخنونش اللہ تعالی دین اس دامانی محمد